خدایا، مےٚ چھُ نفسِ امارٕ پھوٚرمُت، مےٚ چھُ یہِ دُنیا پھوٚرمُت یَتھ دِلس۔ یَتھ دِلس منٛز ژٕ گوٚژھکھ آسُن، تَتھ منٛز چھُ مےٚ دُنیا روٗدمُت۔ اما مےٚ روٗد در کمین۔ دیٖنتھا نفس دیوتے۔ اللهم صل على محمد وآل محمد۔ تٔمۍ مےٚ ووٚن وٲج، تٔمۍ مےٚ ووٚن وٲج، بہٕ کوٚرنس کوٚنٛد ناو چانہِ نِش تھوونس۔ اللهم صل على محمد وآل محمد۔ پٲونم محتاج بے حٲلی مےٚ أنۍ نام۔ اللهم صل على محمد وآل محمد۔ أمۍ دُنیاہن، أمۍ نفسِ امارن کیٛاہ کوٚرنَے مےٚ؟ أمۍ تھوونس بہٕ ناوٕ چانہِ نِش خٲلۍ۔ مےٚ گژھِ ہا یِتھ کٔنۍ اَتھ واجہِ چھُ آسان کوٚنٛد کٔرِتھ، اَتھ کرٛانٛکَس چھُ آسان کوٚنٛد کٔرِتھ، پَتہٕ چھُ آسان کینٛہہ لیکھِتھ، کانٛہہ اسم لیکھِتھ یا کانٛہہ آیہِ لیکھِتھ۔ پروردگار، مےٚ گژھِ ہا تِتھَے کٔنۍ چون ناو یَتھ دِلَس آسُن، مگر مےٚ پھُرٕے اَتھ کُس؟ مےٚ پھُرٕے اَتھ نفسِ امار، مےٚ پھُرٕے اَتھ دُنیا۔ مگر مےٚ کیٛاہ گوٚو یَتھ دُنیاہَس منٛز؟ خۄدایا، اوسُم غروٗرِ جوٲنی خیال، اوسُم غروٗرِ مےٚ اوس پننہِ جایہِ غروٗر، مےٚ اوس یہِ پننہِ جوٲنی ہُنٛد تکبر گژھان۔ خۄدایا، اوسُم غروٗرِ جوٲنی خیال، مےٚ اوسُم غروٗرِ وۄنۍ زِ بحرو برس جٲری مہار چھے۔ پروردگار کٔرِن سانٮ۪ن گۄناہن گُزران۔ پروردگارا، یِمو گۄنہو سۭتۍ أسۍ گرفتار گٔمٕتۍ۔ پروردگارا، یِمو گۄنہو أسۍ دُنیاہَس منٛز مُشکِلاتن منٛز أنۍمٕتۍ۔ پروردگارا، تِمن سانٮ۪ن گۄناہن کر گُزران۔ وقت چھُ مۄختصر۔ تمہِ ساتہٕ اوس رُک آسمٲز جوان لال۔ صرف نٲلی۔ گٔیاس ییٚلہِ کَنان تَس فقیٖرس رکوعس منٛز اوس امیر فقیٖر سٕنٛز آواز گٔیَس۔ فقیٖر چھُ آمُت۔ رکوعس منٛز چھُ امیر المومنین علیہ السلام۔ تہٕ کیٛاہ کوٚر امیر المومنین علیہ السلام؟ کوٚرنس اونٛگُشت مُبارکس کُن اِشارٕ، ییٚلہِ ڈیوٗٹھ اونٛگُشت مُبارکس کُن، اونٛگجہِ کُن، واجہِ کُن کوٚر اِشارٕ امیر المومنین علیہ السلام۔ تٔمۍ سٲیلن کیٛاہ کوٚر؟ کَڑِ دٔستہِ ید اللہس اونٛگُشت مُبارک، سُہ گدا دستگاہ سپُن سلیمان بوٗزتو کران کتابِ بصیرس منٛز روایت غزالی، روایت غزالی۔ اللهم صل على محمد وآل محمد۔ امام غزالی چھُ پننہِ کتابِ بصیرس منٛز روایت کران، کیٛاہ چھُ ونان؟ سۄ ٲس اونٛگُشت مُبارک حضرت سلیمان۔ جبرائیلی سوال کوٚر سُہ حضرت وۄنۍ سوال کرن وول کُس اوس؟ جبرائیل آمُت۔ اونٛگُشت مُبارک کٔمۍ سٕنٛز ٲس؟ مولا علیہ السلام اتھن منٛز ٲس حضرت سلیمان سٕنٛز اونٛگُشت مُبارک، ییٚمہِ سۭتۍ زن سُہ پوٗرٕ کائناتس پٮ۪ٹھ اوس حکوٗمت کران، ییٚمہِ سۭتۍ زن حضرت سلیمان پوٗرٕ کائناتس پٮ۪ٹھ اوس حکوٗمت کران۔ مگر دپان ییٚلہِ یہِ وٲج دِژ امیر المومنین علیہ الصلوۃ والسلامن، امے ساتہٕ گٔے اکھ آیہ مبارک نٲزِل۔ آیہ کیٛاہ ٲس؟ انما ولیکم اللہ ورسولہ والذین آمنوا الذین یقیمون الصلاۃ ویؤتون الزکاۃ وهم راکعون۔ اللهم صل على محمد وآل محمد۔ قرآن ونان، امہِ ساتہٕ ونان قرآن، اکھ ہسا چھُ پروردگار ولی، اکھ ہسا چھُ پانہٕ پروردگار ولی، بیٚیہِ کُس چھُ ولی؟ بیٚیہِ چھُ عالمُک پیغمبر جناب محمد۔ بیٚیہِ ہسا چھُ سُہ ولی، بیٚیہِ ہسا چھِ تِم ولی یِم زن نماز آسن قٲیِم کران، پتہٕ آسن حالاتِ رکوعس منٛز زکوٰۃ دِوان۔ اللهم صل على محمد وآل محمد۔ یہِ آیت چھِ تِمنٕے خٲطرٕ جواب یِم زن ونان چھِ، یِم زن علی ولی اللہس پٮ۪ٹھ اونٛگُج چھِ تُلان۔ یہِ علی ولی اللہ مولا علی علیہ الصلوۃ والسلام کُس ولی چھُ؟ چھُ پانہٕ گوٲہی دِوان پروردگار قرآنس منٛز۔ اللهم صل على محمد وآل محمد۔ مگر ییٚتٮ۪ن چھُ اکھ سوال گژھان، دپان وٲج ٲس سۄ وٲج ییٚمہِ سۭتۍ زن حکوٗمت اوس کران حضرت سلیمان علیٰ نبینا علیہ السلام اوس، پوٗرٕ دُنیاہَس پٮ۪ٹھ اوس، پٔرِندَن، چٔرِندَن، جِنَن، اِنسانَن، ملکَن پٮ۪ٹھ، تمامَن پٮ۪ٹھ اوس حکوٗمت کران۔ مگر دَپان، یہِ کوٗتاہ بوٚڑ بادشاہ، کۭژاہ بٔڑ سلطنت چھِ امیر المومنین علیہ الصلوۃ والسلامس۔ سۄ بادشاہی ییٚمہِ سۭتۍ زن کران اوس، سۄ بادشاہی یۄس زن کران اوس حضرت سلیمان علیہ الصلوۃ والسلام، دپان سُہ چھُ خیراتس منٛز دِوان امیر المومنین علیہ السلام۔ اللهم صل على محمد وآل محمد۔ تِژھ بادشاہت یۄس زن أکِس پیغمبرس ٲس، مگر مرتبہ امیر المومنین سُنٛد کیٛاہ؟ سۄ بادشاہی دِژ خۄداے سٕنٛدِ وتہِ منٛزٕے تٔمۍ۔ مگر ییٚلہِ دِژٕن، کیٛاہ دپان، کینٛہہ جملہٕ بس، زیادٕ تُہۍ بامبرِزیو نہٕ کینٛہہ۔ سپنیتھ فارغ از نماز جماعت حضرت، سپنیتھ فارغ از نماز جماعت۔ حیدر کراری وٕچھُن بخشمٕژ وٲنٛس۔ سپنیتھ فارغ۔ سٲری بیٚہمو تھوٚد پہن، ژور یا پانٛژھ جملہٕ۔ سپنیتھ فارغ از نماز جماعت حضرت، سپنیتھ فارغ از نماز جماعت۔ وٕچھُن بخشمٕژ وٲج سٲیلس حیدر۔ وٕچھُن بخشمٕژ وٲج سٲیلس حیدر۔ اللهم صل على محمد وآل محمد۔ دپان، رسولِ خداین ییٚلہِ وُچھ، یہِ وٲج دِژمٕژ سٲیلس، أمۍ مۄنگ دُعا اَتٮ۪ن۔ أمۍ کیٛاہ ووٚن؟ منٛگہِ دُعا موسیٰ، بخش تہٕ ہارونس خدایا۔ منٛگہِ دُعا موسیٰ، بخش تہٕ ہارون۔ خلافتٕچ مۄختٲری، میانہِ نبوتٕچ خلافت۔ اللهم صل على محمد وآل محمد۔ خدایا، حضرت موسیٰ اوسُے موٚنگمُت دُعا حضرت ہارون سٕنٛدِ خٲطرٕ، مگر بہٕ تہِ چھُسے وَنان خدایا، خدایا، مےٚ تہِ تھایہِ علی چھوم گامہٕ۔ چھُنہٕ امیر المومنین مشکل کشا۔ أسۍ چھِ رنگہٕ رنگہٕ مشکلات۔ پروردگار، سٲنۍ مشکل کر سہل تہٕ آسان۔ خدایا، تیٚلہِ کرو توسل امیر المومنین علیہ السلام توسل۔ رنگ رنگ چھِنہ مشکلاتن منٛز گرفتار۔ مےٚ تہِ تھایہِ علی چھو۔ واللہ چھُ یِہوٚے دربار۔ مِصرٕ دردُک۔ اَکوے مِصرٕ وَنہٕ بہٕ دردُک۔ دَپان ابن سعد اوس، پرٛٮ۪تھ کٲنٛسہِ، پرٛٮ۪تھ کانٛہہ اوٚنُن بُلٲوِتھ، پرٛٮ۪تھ کانٛہہ ظٲلِما اوٚنُن بُلٲوِتھ۔ دوٚپُن، ییٚلہِ پانَس نِش أنِن نا، دوٚپُن، اَمہِ پَتہٕ چھُ یِمَن وَنان، بہٕ کۄس کۄس صدارت دِمو تۄہہِ، بہٕ کَتہِ کَتہِ مُلکٕچ صدارت دِمو تۄہہِ، کَمہِ کَمہِ شہرٕکۍ صدارت دِمو بہٕ تۄہہِ۔ دَپان، طارق بن شیٖس اوٚنُن، طارق بن شیٖس اوٚنُن۔ دوٚپُن، یہِ اوٚنُن برٛونٛہہ کُن۔ دوٚپُس، ژےٚ چھے وۄنۍ اَکھ کٲم بیٚیہِ کَرٕنۍ، ژےٚ کٔرِتھ واریاہ کامہِ، ژےٚ چھے اَکھ کٲم بیٚیہِ کَرٕنۍ۔ ہے، بہٕ وَنہٕ اَکوے مِصرٕ دَردُک۔ کٲم کۄس چھِ؟ دوٚپنَس، ژےٚ چھے اَکھ کٲم بیٚیہِ کَرٕنۍ۔ ژےٚ کیٛاہ چھُے کَرُن؟ ژےٚ چھُے علی اکبر۔ ژےٚ چھُے امام حسین لولہٕ گوٚبُر علی اکبر مارُن۔ مگر دَپان طارق بن شیٖسن ووٚنُس، ژٕ کیٛاہ دِکھ مےٚ اَتھ بدلہٕ؟ اَتھ بدلہٕ کیٛاہ انعام دِمہٕ؟ دوٚپنَس، بہٕ بناوَتھ ژٕ موصلُک وٲلی۔ بہٕ بناوَتھ ژٕ سردار موصلُک شہرُک۔ بہٕ دِمَے ژےٚ تَتہِ صدارت۔ دَپان ییٚلہِ صدارت رٔٹٕن، تہٕ وۄنۍ درٛاو میدانِ کربلا چھُ وۄنۍ دِوان۔ ژھانٛڈان چھُ یہِ علی اکبر کَتہِ لَبَن۔ دَپان چھُ نہ أمِس چھُ علی اکبر علیہ السلام۔ دَپان ژھانٛڈان چھُ۔ وۄنۍ ییٚلہِ علی اکبر دوٗرے وُچھُن علی اکبر یِوان، وۄنۍ یہِ گوٚو ہٲرِتھ ژَلان۔ دَپان یہِ گوٚو ژَلان ژَلان۔ اورٕ آوُس ساتھ، دَپان چھُ ژَلان کیٛازِ چھُکھ؟ دوٚپمَس اورٕ چھُ رسوٗلِ خۄدا پَکان۔ دوٚپمَس اورٕ چھُ رسوٗلِ خۄدا پَکان۔ مگر یہِ کیٛاہ چھُ ظٲلِم وَنان واپَس؟ یا یہِ نہ چھُنہٕ رسوٗلِ خۄدا۔ ژٕ چھُکھا دَپان یہِ چھُ رسوٗلِ خۄدا؟ دوٚپمَس بہٕ وَنَے یہِ کُس چھُ۔ یِہوٚے چھُ علی اکبر، مگر کِتھ کٔنۍ چھُس وَنان؟ ظٲلمَن دوٚپنَس، یا مےٚ مۄکلیو وقت، بہٕ چھُس معٲفی۔ مگر یہِ سمجھو، یورٕ چھُس واپس وَنان، یورٕ چھُس واپس وَنان۔ عباس۔